اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس سیونتھ، سبجکٹ چھُ کٲشُر۔ ٹاپک کیٛاہ سا چھِ أسۍ پران؟ لداخ پٮ۪ٹھ اکھ چِٹھۍ، یُس اَسہِ اختتام کٔر، یہِ مۄکلو اَسہِ پٔرِتھ۔ یہِ چِٹھۍ چھِ لیکھان پنٛنِس دوستَس، یعنی کُس چھُ لیکھان؟ یہِ ہسا چھُ لیکھان یہِ اشوک، اشوک ہسا چھُ لیکھان یہِ چِٹھۍ۔ تہٕ وٕچھو آز سوال ییٚمِکۍ، لداخ کٮ۪ن لوٗکَن مُتعلق کیٛاہ ہیٚچھِو تۄہہِ یہِ چِٹھۍ پٔرِتھ؟ دَپان اگر یہِ چِٹھۍ پوٚرُو تُہۍ، سبق پوٚرُو، یہِ چھِ چِٹھِ منٛز، چِٹھۍ کِس صوٗرتَس منٛز لیکھِتھ، تہٕ یہِ پٔرِتھ کیٛاہ ہیٚچھِو تۄہہِ یِمَن لوٗکَن مُتعلق؟ دَپان، یہِ جواب ہسا چھُ، لداخ چھُ کوہِستٲنی علاقہٕ۔ یہِ ہسا چھُ اَکھ تھزرَس پٮ۪ٹھ یہِ جاے واقع۔ لوٗکھ چھِ خوٗبصوٗرت اَتِکۍ، تِم لوٗکھ چھِ خوٗبصوٗرت، قدٕ ژھوٚٹۍ، بیٚیہِ چھِ یِم لداخٕکۍ زیادٕ پَہَن ژھوٚٹی پَہَن آسان، گول بُتھ کٔرِتھ، رٮ۪وٲیتی پۄشاک لٲگِتھ تہٕ ہُل گٔنٛڈِتھ، زیادٕ مٲرۍ مٔنٛدۍ۔ بیٚیہِ ہسا چھِ ۂلۍ آسان گٔنٛڈِتھ، بیٚیہِ ہسا چھُ یِہُنٛد پۄشاک الگٕے، تِم ہسا چھِ بَڑٕ خوٗبصوٗرت ژھوٚٹۍ، بیٚیہِ گول بُتھ کٔرِتھ۔ پَتہٕ چھُ دوٚیِم سوال، شے گوپا کَتھ جایہِ چھُ واقع تہٕ کٔمۍ چھُ بنوونومُت؟ شے گوپا چھُ لیہہ پٮ۪ٹھ 16 کِلومیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ واقع۔ یہِ چھُ دلدیَن نمگیالَن بنوونومُت۔ دلدیَن نمگیالَن ہسا چھُ، یُس یہِ لداخَس منٛز چھُ اَکھ مشہوٗر بادشاہ اوسمُت، یعنی یہِ چھُ اَکہِ دۄہ مِنسٹر تہِ اوسمُت اَتیُک اَکھ بادشاہ۔ دَپان أمی ہسا چھُ یہِ شے گوپا، یہِ ہسا یہِ، یُس یہِ اَتھ بالَس پٮ۪ٹھ چھُ، یہِ ہسا چھُ دلدیَن نمگیالَن بنوونومُت۔ یہِ چھُ اَتہِ کُے روزَن وول۔ نمبر 3، تَتہِ تِبتہٕ پٮ۪ٹھ اَننہٕ آمُت کُس عام چیٖز چھُ ٹھکسے گوپاہَس منٛز موٗجوٗد؟ تِبتہٕ پٮ۪ٹھ اَننہٕ آمُت اَکھ لۄیو بنوومُت زیوٗٹھ تھَمب تہِ چھُ ٹھکسے گوپاہَس منٛز موٗجوٗد۔ اَتھ چھُ مہاتما بُدھ سٕنٛز تعلیٖم کھٔنِتھ اَتھ تھَمبَس۔ پَتہٕ چھُ ژوٗرِم سوال، ہیمِس گوپاہَس مُتعلِق کٕم کٕم اَہَم کَتھٕ چھِ راکیش اشوکَس چِٹھِ منٛز لیکھمٕتۍ؟ یُس یہِ راکیش چھُ لیکھان اشوکَس چِٹھۍ، تَتھ منٛز کٕم کٕم اَہَم کَتھٕ چھِ لیکھِتھ أمۍ؟ ہیمِس گوپاہَس چھُ لیہہ پٮ۪ٹھ 40 کِلومیٖٹر دوٗر أکِس بالَس تَل۔ ہیمِس گوپاہَس منٛز چھُ بودھ دھرمٕچَن کِتابَن ہُنٛد خزانہٕ۔ اَتھ گوپاہَس منٛز چھُ قرآنِ شریٖفٕکۍ اَکھ پرٛون نُسخہٕ تہِ موٗجوٗد۔ یہِ ہسا چھُ یِمَن ژورَن سوالَن ہُنٛد جواب۔ یعنی ژورَن سوال، ژور چھِ سوال، ژورَن چھِ جواب۔ یِم گژھن پگاہ آسٕنۍ پَنٕنۍ۔